بسم اللہ۔ شاباش۔ شاباش، شاباش۔ چیرس، چیرس۔ اگر یہِ مِنٹَس منٛز کھیٚیہِ نا، مِنٹہٕ بۄن۔ وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ ایوارڈ یی دِنہٕ 2000 رُپیٖز، بیٚیہِ کیٛاہ دِمن ٹرافی، شاباش۔ شاباش، شاباش۔ اگر ژےٚ 1 مِنٹ بۄن تھوٚوُتھ نا ٹایم، اَتھ چھُ مُشکِل۔ بہٕ وَنہٕ ییٚتہِ جاوید صٲبُن تہِ چھُ مُشکِل۔ شاباش۔ احسان صٲب چھُ فِلحال گۄڈٕنیُکُے پلیٹ کھٮ۪وان۔ تہٕ بیٛاکھ برٛدر، تٔمۍ کوٚر ہُپٲرۍ دوٚیمِس پلیٹَس، البتہ ژوٚٹ چھِ تٔتھی۔ تۄہہِ کیٛاہ باسیوٕ؟ تۄہہِ تھوٚو پَنُن ناو دوٚیمِس نمبرَس پٮ۪ٹھ۔ آ، بِلکُل، بِلکُل۔ چھُ یہِ واریاہ زیادٕ ٹف تہِ، وۄنۍ کوٗشِش چھِ کَرٕنۍ۔ کوٗشِش چھِ کَرٕنۍ، تیٚلہِ چھُ کوٗشِش چھِ آسان۔ کَرٕنۍ، آ، تیٚلہِ چھُ یہِ آسان گژھان۔ دِقت وِقت ما آیو تۄہہِ کُنہِ منٛز؟ صحیح یُتھُے ؤنِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مُسافِرَس منٛز چھُ تۄہہِ آز بیٚیہِ ویلکم۔ آز چھُ ڈے 5 ۂرسا چیلنجَس، آز یِن شُپینٕکۍ۔ تہٕ فیصل صٲب، تُہۍ کیٛاہ چھِو وَنان؟ فیصل صٲب وَنہِ ہا یی کہِ بہٕ کَرٕ ہا اَکھ بوٚڑ بار اعلان، مایکہٕ 20-25 اَنہٕ ہا بہٕ، بہٕ روزٕ ہا کُنہِ جایہِ مین سٹاپَس پٮ۪ٹھ۔ اعلان کَرٕ ہا بہٕ یہِ کہِ اعلان کھۄتہٕ کیٛاہ۔ یُس یہِ اناؤنس أسۍ کران چھِ سوشل میڈیاہَس پٮ۪ٹھ، اَمہِ کھۄتہٕ کیٛاہ اعلان گژھِ؟ اَمہِ کھۄتہٕ کیٛاہ گژھِ؟ بہٕ چھُس یی وَنان کہِ مےٚ باسان آز چھِ ڈے 5 تہٕ مےٚ باسان اَسہِ خٲطرٕ ما چھِ 7، کیٛازِکہِ أسۍ گٔے اوترٕ تہِ دۄیہِ لَٹہِ، آمُت اوس نہٕ تَتہِ کٕہٕنۍ۔ کٕہٕنۍ نہٕ۔ 50 پارٹِسِپٮ۪نٛٹ ییٖتِس کالَس نہٕ کَمپٕلیٖٹ گژھن، تیٖتِس کالَس دِمو نہٕ أسۍ یہِ ٹرافی کٲنٛسے۔ بوٗزتھا؟ تیٖتِس کالَس دِمو نہٕ أسۍ یہِ، یَتھ چھُ وٕنکیٚس لیٖڈِنٛگ گژھان 1-9 منٛز سرینگرُک، دوٚیِم 1-27 منٛز سرینگرُک، ترٛیٚیِم مےٚ چھُ باسان، یِم ما چھِ کھوژان 1-9۔ یِم چھِ دَپان، یہِ نہ، ٹرٛاے چھےٚ کَرٕنۍ۔ تہٕ آز چھِ شُپین کٮ۪ن، پَگاہ چھِ گاندربل کٮ۪ن بیٚیہِ، کٲلۍ کٮ۪تھ چھِ پُلوامہِ کٮ۪ن بیٚیہِ۔ بایا، یہِ ٹرافی روزِ تیٖتِس کالَس اَسہِ نِش، ییٖتِس کالَس نہٕ اَتھ وِنر لیٖڈِنٛگ گژھِ۔ 50 تیٖتِس کالَس دِمو نہٕ أسۍ برابر، کِہیٖنۍ۔ تیٖتِس کالَس پَنٕنۍ کِنۍ چھُس وَنان، ییٖتو، ییٖتو، ییٖتو تہٕ کھیٚیتو۔ اَسہِ حظ چھُ تہٕ أسۍ مۄکلاوہو یہِ کمپٹِشن۔ مۄکلاوہو، أسۍ وَسو بیٚیِس یَتھ چھِ اَسہِ دۄہا دۄہا پٮ۪وان۔ یِوان چھِنہٕ کِہیٖنۍ۔ تہٕ وۄنۍ وٕچھو تور واتو کُس کیٛاہ آسہِ آمُت۔ کِلیوُن وٲتۍ أسۍ تہٕ ییٚتہِ چھِ پارٹِسِپٮ۪نٛٹ آمٕتۍ، شُپین پٮ۪ٹھ چھِ آز آمُت اَپٲرۍ بوے تہٕ سُہ گوٚمُت اوٗرۍ۔ احسان صٲب چھُ آمُت، یِم ٲسۍ کالہٕ لایوَس منٛز جُڑِتھ اَسہِ سۭتۍ۔ بیٛاکھ برٛدر ناو اشفاق احمد چھُ آمُت پُلوامہ، یعنی پامپور پٮ۪ٹھ۔ بیٛاکھ برٛدر بِلال صٲب تہِ چھِ اَتہِ پٮ۪ٹھ۔ بیٚیہِ چھِ بۄنہٕ کَنہِ بیٛاکھ سرینگرٕ پٮ۪ٹھ آمُت۔ آ۔ وۄنۍ وٕچھو کیٛاہ گژھِ، تُہۍ روٗزِو یَتھ وِلاگَس سۭتۍ بٔنِتھ۔ دِیِو تُہۍ نظر۔ یور آو اَسہِ جاوید صٲب تہٕ یہِ اوس اَسہِ فٔسٹِنٛگ منٛز، مگر تَمہِ دۄہ ٲسۍ زٕ ژۄچہِ۔ تہٕ آز چھِ سِنٛگل، یہِ اوس دَپان، یہِ اوس اَسہِ فون کران کہِ تَمہِ دۄہ ٲسۍ زٕ ژۄچہِ تہٕ مےٚ تھٲیِو تُہۍ یَتھ منٛز۔ وۄنۍ وٕچھو یَتھ منٛز کیٛاہ گژھِ۔ اے جاوید صٲب، کیٛاہ چھِو تُہۍ وَنان؟ آز چھِ اَکٕے ژوٚٹ، تُہۍ چھِو وَنان بہٕ کَرٕ یَتھ منٛز۔ آز کرو أسۍ اِنشاءاللہ۔ 1 مِنَٹ 9 سیکنڈ چھِ لیٖڈ۔ آز کرو أسۍ اِنشاءاللہ اَمہِ برٛونٛہہ برٛونٛہہ۔ ہاں؟ ٹارگیٹ چھُ تۄہہِ تھوٚمُت، ہاں؟ تُہۍ چھِو آمٕتۍ تیار۔ ہے، وَنے ژےٚ کیٛاہ کوٚرُتھ اوترٕ؟ بہٕ گوس ختم، مےٚ گوٚو گنٛڈ، مےٚ گوٚو دم۔ کیٛازِ؟ یہِ چھُ چیلنج بایا ہارڈ۔ اچھا، ہارڈ کوٗتاہ یہِ ہیٚکہٕ نہٕ بہٕ ییٚتہِ کٔرِتھ کینٛہہ۔ بہٕ گوس فیل بایا۔ السلام علیکم، برخوردار کٔشیٖرِ منٛز روٗد نہٕ کانٛہہ کاربار، مانُن چھُنہٕ ہار، ہیٚرِم دی پانَے تار، اِنشاءاللہ۔ اَسہِ اوس آز ڈسٹرکٹ کمپٹِشن ییٚتہِ نَس، یِتھ کٔنۍ زَن أسۍ 5 دۄہ وٲتۍ کران تہٕ آز چھُ پوٗنٛژِم دۄہ۔ آز اوس شُپین کٮ۪ن ٹایم، یِتھ کٔنۍ برٛدر اکھ چھُ اَسہِ آمُت شُپین پٮ۪ٹھ۔ السلام علیکم۔ تُہۍ چھِو شُپین پٮ۪ٹھ؟ تہٕ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ پراپر شُپین پٮ۪ٹھ۔ یَتھ کَرو أسۍ یہِ سٹارٹ یِمَن خٲطرٕ۔ واچ ٹایم تہِ روزِ بٕتھِ کَنۍ۔ یَپٲرۍ چھِ اَسہِ فٔسٹ پارٹِسِپٮ۪نٛٹ احسان صٲب، بیٚیہِ چھِ سیکنڈ عامر صٲب، بڈگوم تہٕ شُپین نَنہِ کۭتِس منٛز کران۔ سٹارٹ کرو حظ؟ بسم اللہ، پَکھ حظ۔ تُہُنٛد ٹایم آو سٹارٹ کرنہٕ۔ شاباش۔ نَنہِ ییٚتنَس کشمیٖری فوڈ چیلنج کہِ طرفہٕ ییٚتنَس ۂرسہٕ زٕ زٕ پلیٹ آیہِ یِمَن بٕتھِ کَنۍ تھاونہٕ۔ یِتھ کٔنۍ زَن شُپینُک چھُ اَکھ برٛدر تہٕ 50 کِلوٗمیٖٹرَن ہُنٛد سفر کوٚر أمۍ تَتہِ پٮ۪ٹھ تہٕ ووت یہِ یور کلیوُن کرٛالہٕ پوٗر۔ ٹایم تھاو ییٚمہِ سایڈٕ۔ بڈگامیُک چھُ بیٛاکھ عامر صٲب۔ تہٕ نَنہِ کیٛاہ کَرَن یِم؟ مُدثر صٲب چھُ رام باغ سایڈٕ، تِمو چھِ وٕنکیٚس لیٖڈِنٛگ تھٲومٕژ 1-9 منٛز۔ تہٕ یِمن چھِ تھاوُن 1-8 منٛز۔ 36 سیکنڈ گٔے۔ ٹایمَس چھِنہٕ آز تٲرٕے لگان۔ شاباش۔ احسان صٲب چھُ فِلحال گۄڈٕنیُکُے پلیٹ کھٮ۪وان۔ تہٕ بیٛاکھ برٛدر، تٔمۍ کوٚر ہُپٲرۍ دوٚیمِس پلیٹَس، البتہ ژوٚٹ چھِ تٔتھی۔ اَصلی یُس اَتھ مین ماٹِو چھُ، سُہ چھُ ژوٚٹ۔ آ، برابر۔ شاباش، چیٲرٕس، چیٲرٕس، برٛدر۔ 1 مِنٹ ہیوٚتُن گژھُن۔ واریاہ اَصٕل ٹرٛاے آو تِہُنٛد دٔسۍ تہٕ البتہ نَنہِ یی پوٗرٕ سِویلو گژھِ، تیٚلے یِیِو تُہۍ وِنر قرار دِنہٕ، تیٖتِس کالَس یِیِو نہٕ تُہۍ کینٛہہ۔ 1 مِنٹ تہٕ 15 سیکنڈ گوٚو، 1 مِنٹ 9، یعنی فٔسٹ وِنرُک حقدار درٛایِو تُہۍ نٮ۪بر، آوُٹ۔ وٕنکیٚس چھِو تُہۍ وۄنۍ دوٚیمِس منٛز پَکان۔ 1:27 گوٚو، دوٚیمِس منٛز تہِ درٛایِو تُہۍ نٮ۪بر۔ وۄنۍ چھِ 1:44 تۄہہِ کَرُن۔ سُہ مۄکلہِ اَمہِ پَتہٕ ییٚتی۔ ہاں؟ سُہ مۄکلہِ توتہِ ییٚتی۔ سُہ مۄکلہِ ییٚتی، ہاں؟ 1:38 گوٚو، 1:39، 1:40، 1:41، 1:42، 1:43، 1:44، سٹاپ۔ یِم ٲسۍ بٲے زٕ ییٚتنَس شُپین پٮ۪ٹھ تہٕ بیٚیہِ اوس بیٛاکھ برٛدر۔ یُس یہِ مُدثر صٲب سرینگرُک، خبر سُہ تَمہِ وِزِ فاقے اوسا کیٛاہ اوسا، أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ کینٛہہ۔ مگر لیٖڈِنٛگ یُس تۄہہِ تھٲومٕژ چھِ، یہِ چھِ ہاے تھٲومٕژ۔ البتہ اُمید چھِ کہِ جاوید صٲب چھِ واگُر پٮ۪ٹھ، کیٛازِکہِ أمۍ کٔر اوترٕ ٹرٛاے، أمۍ سُنٛد چیلنج وٕچھ اَسہِ کیٛاہ چھِ یِم کَران۔ اُمید چھِ تھاوٕنۍ۔ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، یا پُلوامہِ تہِ چھِ برٛدر زامٕتۍ، یِمو تہِ کوٚر فاصلہٕ واریاہ۔ تہٕ یِمو ووٚن پننہِ جایہِ کہِ اکھ برٛدر کرِ اکھ ٹرٛک یوٗز تہٕ بیٛاکھ برٛدر کرِ۔ البتہ اَسہِ چھُ وٕچھُن نَنہِ ییٚتی۔ اَسہِ چھُنہٕ فرق کینٛہہ، اَسہِ پُلوامِکۍ ییٖتن، شُپینٕکۍ ییٖتن، بڈگامِکۍ ییٖتن، سرینگرٕکۍ ییٖتن، اَسہِ خٲطرٕ چھِ سٲری ہِوی۔ اَسہِ گوٚژھ وِنر یُن۔ تۄہہِ ما دیُتوٕ أمِس؟ پِلوو ما تۄہہِ أمِس کینٛہہ؟ آ، ٹھیٖک۔ مِنٹ کھنٛڈ پیارو، چھُنہ؟ برٛدر زٕ چھِ ییٚتنَس پامپور پُلوامہِ پٮ۪ٹھ تہٕ أسۍ کَرو سٹارٹ، تۄہہِ خٲطرٕ چھُ یہِ چیلنج۔ بسم اللہ۔ نَنہِ یِم برٛدر زٕ کیٛاہ کَرَن؟ یِم چھِ وَنان أسۍ سا کَرو یہِ برٛیک 1:09 منٛز۔ شاباش، تالیہ، تالیہ۔ تۄہہِ چھُ باسان کَران۔ مگر وٕچھُن چھُ، ژوٚٹ تہِ چھِ دٔر آسان، وانہٕ ژوٚٹ۔ شاباش، وٕنہِ گٔے 20 سیکنڈ۔ 20 سیکنڈ، 20 سیکنڈ۔ ہے، وٕنہِ حظ چھُ سورُے اوٗرۍ۔ شاباش، چیٲرٕس، چیٲرٕس۔ شاباش، شاباش۔ اگر ژےٚ 1 مِنٹ بۄن تھوٚوُتھ نا ٹایم، اَتھ چھُ مُشکِل۔ بہٕ وَنہٕ ییٚتی جاوید صٲبُن تہِ چھُ مُشکِل۔ ترٛیش، ترٛیش چھِ، ترٛیش سۭتۍ والُن۔ بینِفِٹ چھِ ترٛیش چھِ۔ ترٛیش سۭتۍ وال، ترٛیش۔ بہٕ ترٛاوَکھ تیٚلہِ کیٛاہ چھِ وَنان، کیٛازِ ژٕ آوُکھ دوٗرِ پٮ۪ٹھ۔ بیٛاکھ پلیٹ کَتہِ؟ سُہ آو مۄکلِتھ سورُے۔ نہ، پلیٹ ہا، پلیٹ۔ ہے، دۄنوَے سُہ کوٚر نہ۔ شاباش، گُڈ ٹراے، چیٲرٕس، چیٲرٕس۔ ترٛیش، ترٛیش۔ نٮ۪نٛگلا، نٮ۪نٛگلا مےٚ باسان جلدی۔ مِنٹَس منٛز ما کَرِ یہِ کَمپٕلیٖٹ۔ مےٚ تہِ چھِ باسان۔ جلدی، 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 جلدی۔ ژےٚ ترٛیش پٮ۪ٹھٕ۔ 59، 1، ہُپٲرۍ تہِ، 2، ہُپٲرۍ تہِ۔ 3، سِویلو چھِ کَرُن پوٗرٕ۔ یَتھ یَپٲرۍ گوٚو نا ٹایم۔ جلدی، جلدی۔ 8، 9، 10، 11۔ کر، کر۔ نہ، وُنہِ چھِ یِتھَے کٔنۍ، وُنہِ چھِ یِتھَے کٔنۍ۔ کر، کر ژٕ یہِ، پَکھ 14۔ دوٚیمِس منٛز آوا؟ تُل سا یہِ مۄکلیو۔ دوٚیمِس منٛز آو۔ 1:17 منٛز۔ تہٕ بیٛاکھ برٛدر چھِ 1:27 تام چھِ۔ 1:27 تام چھِ، کر، کر ژٕ۔ بیٛاکھ چھِ 1:45 تام۔ گوٚو ترٛیٚیِم وِنر گوٚو سُہ۔ ہاں؟ 1:17۔ 1:17 منٛز گوٚو ٹھیٖک۔ مطلب گۄڈٕنیُک یہِ آیہِ۔ 1:17 یا 1:16، سُہ وٕچھو نا پَتہٕ أسۍ۔ مگر فی الحال چھِ یہِ دوٚیمِس منٛز۔ روٗد نا ٲسَس منٛز، مےٚ کَرے نَتہٕ 1:05۔ مےٚ تہِ ووت۔ 4۔ تہٕ ییٚتنَس یہِ برٛدر، ناو کیٛاہ چھُو تۄہہِ؟ اشفاق۔ اشفاق احمد چھُ وٕنکیٚس سیکنڈَس پٮ۪ٹھ لیٖڈ کران، تقریٖباً 1:15 ٹُو 1:17 تام، أسۍ وٕچھو سُہ رِیَل۔ کیٛاہ؟ 1:11؟ 1:11۔ نہ۔ 1:11 گوٚو أمِس نٮ۪نٛگلٲیِم۔ 1:11، 1:12۔ گوٚو 1:11۔ أسۍ وٕچھو سُہ توتہِ وٕچھو تہٕ مگر فی الحال چھُو تُہۍ سیکنڈَس منٛز۔ سیکنڈَس منٛز چھُو تُہۍ۔ یہِ آسہِ نا۔ یَتھ منٛز یِم پامپور پٮ۪ٹھ ٲسۍ زٕ نفر، تَتھ منٛز تھوٚو أکۍ دوٚیمِس وِنرَس پٮ۪ٹھ پَنُن ناو تہٕ سُہ نفر وٕچھُن۔ تۄہہِ کیٛاہ باسیوٕ؟ تۄہہِ تھوٚوُ پَنُن ناو دوٚیمِس نمبرَس پٮ۪ٹھ؟ آ، بِلکُل، بِلکُل۔ چھُ یہِ واریاہ زیادٕ ٹف تہِ، وۄنۍ کوٗشِش چھِ کَرٕنۍ۔ کوٗشِش چھِ کَرٕنۍ، تیٚلہِ چھُ کوٗشِش چھِ کَرٕنۍ، آ، تیٚلہِ چھُ آسان گژھان۔ دِقت وِقت ما آیو تۄہہِ کُنہِ منٛز؟ صحیح صحیح ؤنِو۔ ژۄچہِ منٛز، ژۄچہِ منٛز آیہِ تھوڑا۔ ژۄچہِ منٛز۔ ژوٚٹ ٲس تھوڑا دٔرٕے پَہَن یِمَن۔ ژوٚٹ ٲس تھوڑا دٔرٕے پَہَن۔ چلو، اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ جاوید صٲب، وۄنۍ وٕچھو سُہ تہِ کیٛاہ کَرِ تہِ۔ تِم تہِ بیٚہَن وٕنۍ، اُمید چھِ تٔمِس پٮ۪ٹھ تہِ اَسہِ۔ روٗزِو تُہۍ بٔنِتھ یَتھ۔ یَپٲرۍ چھِ اَسہِ لۄکٕٹۍ بَچہِ وٕچھان، مَزٕ چھا یِوان کینٛہہ کِنہٕ کِہیٖنۍ؟ یِم چھِ فین تُلان۔ کرٛٮ۪کہٕ دِیِو۔ ہے، کرٛٮ۪کہٕ دِیِو۔ تۄہہِ گوٚو زبانٕے۔ مَزٕ چھا یِوان چیلنج وٕچھنَس کِنہٕ کِہیٖنۍ؟ کوٗتاہ؟ واریاہ۔ یِمن چھِ فین تۄہہِ، فین۔ یِم چھِ ژھۄپہٕ کٔرِتھٕے بِہِتھ، یِم چھِ خٲلی تماشا وٕچھان تہِ وَنان نہٕ کِہیٖنۍ۔ کیٛاہ؟ تالیا تہِ ٲسِو کران۔ دٔر أنۍ تھا سا؟ دٲر دَپ اورَے چھِ یہِ دٲر۔ تَتہِ اوس یِہوٚے اَکھ بَچہِ۔ آ، یہِ چھِ قٕسمت۔ یہِ چھِ قٕسمت۔ اَتھ کیٛاہ کٔرِو؟ مےٚ تہِ آیہِ دٲر ژۄچ، مےٚ بَچے سُہ ییٚتہِ تھَس۔ ہے، لوتا، لوتا۔ ہے، نا، یہِ کَتہِ؟ ہے، نا، أسۍ چھِ دَپان یارٕ، اَسہِ گوٚژھ سُہ نفر ضوٚرَتھ۔ ہے، کیوں کھیٚیہِ 30 سیکنڈَن؟ ہاے، ہاے، مےٚ چھِ پَے یہِ گژھِ، مےٚ چھِ پَے، سُہ چھُ مےٚ پَے گۄڈَے۔ سُہ چھُ مےٚ پَے سُہ گژھِ نہٕ۔ وۄنۍ گژھِ، وۄنۍ گژھِ، وۄنۍ گژھِ وۄنۍ کیٛاہ یہِ؟ ہے، یہِ چھےٚ مےٚ، وٕچھ سا، ویٖڈیو بَنہِ نا۔ نہ، أسۍ دَپو کینٛہہ۔ نہ، أسۍ چھِ فری تھوٚمتُے یارٕ، أسۍ چھِ دَپان اَسہِ گوٚژھ سُہ نفر مِلُن۔ یہِ چھُنہ جاوید صٲب۔ أسۍ چھِ دَپان اَسہِ گوٚژھ سُہ نفر مِلُن، مطلب کیٛاہ، یُس سارنٕے کھۄتہٕ کَم ٹایم تھایہِ۔ مطلب، ژٕ وٕچھ، مطلب، یا أکِس چھِ یہِ برٛدر، أکِس چھِ یہِ پٔتۍ کِنۍ یہِ برٛدر۔ یہِ۔ 1 تہٕ 12 منٛز۔ بیٚیہِ کھیٚیَم تِتھ کٲٹھۍ، وَن بہٕ اوسُس دَپان، کیٛاہ چھِ وَنان، 30 سیکنڈَن منٛز کُس کھیٚیہِ؟ 1:09 وٕچھ مےٚ ہُہ رام بال۔ 1:09، ژٕ وٕچھ بیٚیہِ سُہ کِتھ کٔنۍ چھِ کھٮ۪وان۔ 30 منٛز کَپٲرۍ ہٮ۪کَن کھٮ۪تھ؟ آ، مےٚ دوٚپ یارٕ، اَسہِ چھِنہٕ نفر۔ یِم چھِ اَسہِ تِم برٛدر، یِمو اوترٕ ریکارڈ اوس بڈگامہِ منٛز لیٖڈ ٲس 10 منٛز، یِم ٲسۍ فٔسٹ وِنرَس پٮ۪ٹھ 1 تہٕ 54 منٛز ٲسۍ ییٚتہِ حظ، 1 مِنٹ 54۔ البتہ تَمہِ وِزِ ٲس ژۄچہِ زٕ، آز چھِ 10 ہِنٛز ژوٚٹ اَکھ، تِم ٲس پانٛژَن ہِنٛز۔ جاوید صٲب چھُ وَنان کہِ مےٚ سۭتۍ سا گٔے یہِ نااِنصٲفی، کیٛازِکہِ تَمہِ وِزِ اگر زٕ ژۄچہِ آسہِ، تُہۍ کیٛازِ چھِو وَنان اَکھ ژوٚٹ؟ اَسہِ ووٚن أمِس ریٖزن کہِ سُہ ریٖزن کیٛاہ گوٚو۔ وۄنۍ چھُ وَنان جاوید صٲب، نسا بہٕ ہسا کَرٕ اَمہِ کھۄتہٕ کَم، یِتھ کٔنۍ زَن لیٖڈِنٛگ چھِ مُدثر صٲبَن کیٛاہ چھِ وَنان، رام باغٕکۍ، تٔمۍ چھُ تھوٚمُت 1 تہٕ 9 منٛز، یِم چھِ وَنان بہٕ ہسا کَرٕ مِنٹَس منٛز یا کۭتِس منٛز کَرِ۔ اَسہِ دیُت وۄنۍ یِمَن ییٚتنَس ٹایم تہٕ اَسہِ دوٚپ کہِ جاوید صٲب، اگر تُہۍ کٔرِو، کیٛازِ تُہۍ چھِو ٹاپ لیٖڈِنٛگ منٛز بڈگامہِ منٛز، تہٕ اگر تُہۍ کٔرِو تہٕ أسۍ وٕچھو 1:09 نہٕ وۄنۍ 1:08 منٛز، 1:07 منٛز۔ اگر یہِ دوٚیِم لیٖڈِنٛگ پھٕٹرایہِ، سُہ چھُ 1:12، یِتھ کٔنۍ زَن پٔتۍ کِنۍ چھِ برٛدر اَسہِ، کیٛاہ چھُو تۄہہِ ناو؟ اِشفاق۔ اِشفاق احمد، یِم چھِ ییٚمِکۍ پُلوامہِ طرفہٕ پامپرٕکۍ۔ تہٕ بیٛاکھ چھِ شعیب صٲب، تِم چھِ 1:27 منٛز رام باغٕکۍ۔ یِہُنٛد ویٖڈیو کوٚر اَسہِ سٹارٹ۔ برٛدر تہِ چھِ ییٚتنَس واریاہ، یِم چھِ وٕچھان۔ پَکھ سا، چھُ تۄہہِ خٲطرٕ، ہا؟ تالی اکھ۔ ترٛیش چھِ تۄہہِ ہوٚتٮ۪تھ، ہا؟ البتہ قٕسمتَن دیُت نہٕ أمِس ساتھ کینٛہہ، یِتھ کٔنۍ زَن کہِ یِمَن ژوٚٹ اوترٕ ٲس توتہِ یِمَن نرمے نرمے ژۄچہِ تہٕ آز چھِ یِمَن دٔر پَہَن واریاہ دٔر۔ البتہ وٕچھنٲیِتھ تہِ أنۍ یہِ تہٕ جاوید صٲب، ریڈی کَروا؟ تۄہہِ ما چھُو گۄڈٕ تھوڑا ایٚکزرسایز کَرٕنۍ؟ کِنہٕ نہ؟ چلو، سٹارٹ کَرو أسۍ؟ بسم اللہ۔ شاباش۔ شاباش، شاباش۔ چیئرس، چیئرس۔ اگر یہِ مِنٹَس منٛز کھیٚیہِ نا، أمۍ مِنٹہٕ بۄن۔ ایوارڈ یی دِنہٕ 2000 رُپیٖز، بیٚیہِ کیٛاہ چھِ وَنان ٹرافی، شاباش۔ بیٛاکھ چیئرس۔ 20 سیکنڈ، 20 سیکنڈ گٔے ٹوٹل، وۄنۍ چھِ ژوٚٹٕے یٲژ۔ پَنٕنۍ کِنۍ کٔر أمۍ بیسٹ ٹراے، مگر ہٮ۪کو نہٕ ؤنِتھ۔ ژوٚٹٕے یٲژ چھِ ٹوٹل، بیٚیہِ چھِ ترٛیش۔ 28 سیکنڈ گٔے وٕنہِ۔ ٹایم لیٖڈِنٛگ چھِ 1 مِنٹ تہٕ 9 سیکنڈ۔ پَتہٕ چھِ 1:12۔ شاباش، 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 جاوید صٲب، شاباش۔ ژوٚٹ آیہِ أمِس تھوڑا کَم۔ مُشکِل چھِ۔ ہاں؟ مُشکِل چھِ۔ شاباش، شاباش۔ 42 سیکنڈ گٔے، 43 سیکنڈ گٔے۔ پَرواے چھُنہٕ کینٛہہ، پَرواے۔ ترٛیش تہِ چھِ، جاوید صٲب، ترٛیش تہِ چھِ وٕنہِ۔ ترٛیش چھِ کنٹِنیوٗ۔ شاباش۔ تھر تھر چھِ سۭتۍ، کیٛازِکہِ کرٛاوُڈ تہِ چھِ، بیٚیہِ چھِ کیٛاہ چھِ وَنان، 54 سیکنڈ گٔے۔ شاباش، شاباش۔ 57 سیکنڈ۔ پانہٕ کِنۍ کَرے أمۍ جاوید صٲب، مگر یُس یہِ ژوٚٹ آیہِ نا دٲر أمِس۔ قٕسمتَن دیُت نہٕ ساتھ کِہیٖنۍ، پٮ۪ٹھٕ ٲس یہِ اینڈٕچ ژوٚٹ۔ 1:08، 1:09، 1:10، 1:11، 1:12، 1:13، گۄڈٕنِکِس منٛز تہٕ دوٚیمِس منٛز گوٚو یہِ آوُٹ۔ وۄنۍ چھِ یہِ ترٛیٚیِم ہیٚکہِ یِتھ۔ 1:27، 1:19 گوٚو، 1:20 گوٚو۔ 22، 23، 24، 26، 27، 28، سٹاپ۔ چلو، یہِ اوس بیسٹ ٹراے۔ وۄنۍ کَتہِ کَرَکھ ژٕ کیٛاہ چھِ وَنان 30 سیکنڈ؟ یہِ چھُ سیوٚدُے کَتھا۔ جاوید صٲبَن کَرے تِژھ ٹراے، مطلب کہِ اَمہِ پَتہٕ چھِنہٕ وٲڈٕے۔ تِژھ ٹراے۔ مےٚ دوٚپ، یہِ ما ہیٚکہِ فٔسٹ سُنٛد تہِ پھٕٹرٲیِتھ۔ مگر قٕسمَتَن دیُت نہٕ ساتھ۔ سُہ أمِس آو خوٗن تہٕ ژوٚٹ ٲس دٔر پَہَم۔ مےٚ چھِ پھیران پانہٕ۔ اچھا جاوید صٲب۔ پَنٕنۍ کِنۍ کَرے واریاہ ٹراے مےٚ بیسٹ، مگر یُس ژوٚٹ ٲس نا، یہِ ٲس واریاہ دٔر۔ یہِ ٲس واریاہ دٔر۔ واریاہ دٔر۔ چلو، خۄدایَس اوس یہِ قٕسمَتَن دیُت نہٕ ساتھ تہِ، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ چلو، یہِ وِلاگ اوس یوٚتُے تام، بیٚہہ رۄبَس حوالہٕ۔ السلام علیکم۔ ہے، بہٕ کیٛاہ وَنہٕ یارٕ؟ طارق ڈار مارٹس لاگ۔ طارق ڈار بھائی، یار۔ اصلی چیلنجر چھا وۄنۍ یِہوٚے؟ زبردست بھائی۔ اَسہِ ووٚن نا، أمِس اوس پھٕٹراونَس منٛز۔